السلام علیکم آلفریڈ۔ مےٚ آیہِ اوترٕ پٮ۪ٹھ واریاہ زیادٕ میسیج، واریاہ زیادٕ فون آیہِ مےٚ۔ ہر کانٛہہ چھُ یِہوٚے سوال وَنان، تنہا بھائی، مےٚ چھُ لَو چَلان، سُہ کِتھ کٲٹھۍ باسہِ مےٚ؟ سُہ چھا مےٚ سۭتۍ ٹرٛوٗ لَو کَران کِنہٕ ٹایم پاس لَو چھُ کَران؟ ہر کانٛہہ چھُ یِہوٚے سوال وَنان۔ أزکِس ویٖڈیوَس منٛز وَنہٕ بہٕ یی، ٹرٛوٗ لَو کِتھ کٲٹھۍ چھُ باسان، یہِ چھا مےٚ سۭتۍ کَران کِنہٕ نہ؟ محبت چھُ ہر کانٛہہ کران، مگر دِلہٕ سان محبت چھُ کھال کانٛہہ کران۔ جسمس سۭتۍ چھُ محبت ہر کانٛہہ کران، مگر روحس سۭتۍ محبت چھُ کھال کانٛہہ کران۔ تۄہہِ تہِ آسیو کُنہِ وِزِ محبت کوٚرمُت، مگر یُس دِلہٕ سان محبت کران چھُ، تٔمِس چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ تہِ قدٕر کران۔ یُس وۄنۍ جگر جسمس سۭتۍ محبت کران چھُ، تٔمِس پٮ۪ٹھ چھِ لُکھ زُو پنُن قۄربان کران۔ مگر یہِ کیازِ چھِ لُکھ کران؟ اگر نہٕ تۄہہِ پَے چھو، بہٕ وَنو تۄہہِ یہِ کیازِ چھِ لُکھ کران۔ یُس دِلہٕ سان محبت کران چھُ، سُہ چھُنہٕ زٕہٕنۍ تہِ اَپُز وَنان، نہ چھُ سُہ زانٛہہ اَپُز تعریٖف کران، نہ چھُ سُہ زانٛہہ وَنان، "ژٕ چھَکھ آز ہُتھ کٲٹھۍ، ژٕ چھَکھ آز یِتھ کٲٹھۍ، ژٕ چھَکھ میون زُو تہٕ جان۔" تٔمِس چھُنہٕ اَپُز آسان تَگان وَننُے۔ بلکہِ چھُ سُہ یِتھ کٲٹھۍ کَتھ کران، یہِ تٔمِس پوٚز باسہِ، تی چھُ سُہ وَنان۔ نہ چھُ سُہ زانٛہہ یِژھ کَتھ کران، ییٚمہِ سۭتۍ تُہُنٛد عزت وَسہِ۔ سُہ چھُ ہر وِزِ تۄہہِ عزت تھاوان۔ نہ وَنہِ سُہ زانٛہہ دوستن منٛز تُہٕنٛز کانٛہہ کَتھ، یہِ رازٕچ آسہِ۔ بیٚیہِ ہر وِزِ تۄہہِ دوستن منٛز عزت تھایو، سُہ تھایو تۄہہِ ہر کٲنٛسہِ منٛز عزت، پننٮ۪ن دوستن منٛز، پننٮ۪ن گرِکٮ۪ن منٛز، پننٮ۪ن رشتہٕ دارن منٛز، ہر کٲنٛسہِ تھی تھایو سُہ تۄہہِ عزت۔ یُس وۄنۍ 10ن منٛز تُہُنٛد عزت والہِ، کیٛاہ تٔتھۍ چھِو تُہۍ وَنان محبت؟ سُہ گوٚو نہٕ محبت۔ یِم دِلہٕ سان محبت کران چھِ، یِم نہٕ زٕہٕنۍ اَپُز وَنان چھِ، یِم تۄہہِ ہر کانٛہہ دِلٕچ کَتھ چھِ وَنان، یِتھۍ لُکھ چھِ مےٚ ہمیشہ وٕچھمٕتۍ وَدان۔ یِم وۄنۍ جسمُک محبت چھِ کران، اَپُز تُہٕنٛدۍ تعریٖف چھِ کران، مُدرِ مُدرِ کَتھ چھِ کران، تِمنٕے سۭتۍ چھِ أزِکۍ لُکھ محبت کران۔ یُس وۄنۍ اَپُز محبت آسہِ کران، سُہ والیو تۄہہِ ہر کٲنٛسہِ تھی عزت، بیٚیہِ کرِ اَپُز تُہٕنٛدۍ تعریٖف، بیٚیہِ کرِ مُدرِ مُدرِ کَتھٕ۔ اَپُز محبت کرن وٲلۍ سٕنٛز بیٚیہِ اکھ نِشٲنی، سُہ چھُ ہر وِزِ وَنان، "زُو پَنُن وَندَے، جِگر پَنُن وَندَے، ژےٚ بغٲر ہٮ۪کہٕ نہٕ بہٕ زِندَے روٗزِتھ۔" اَپُز قسم تہٕ وعدٕ چھُ کران۔ یِتھٮ۪ن لُکن ییٚلہِ پَنُن مطلب چھُ نیران، پَتہٕ تُہۍ تِمن تھی پان مٲرۍتو، کینٛہہ تہِ کٔرۍتو، تِمن چھُنہٕ کٕہٕنۍ تہِ فرق پٮ۪وان، کیٛازِکہِ تِمن چھُ پَنُن مطلب سورُے درٛامُت آسان۔ تٔمِس کٔرۍتو تُہۍ زارٕ پارٕ، دٔپۍتوس، "بہٕ ہٮ۪کہٕ نہٕ ژےٚ ورٲے زِندَے روٗزِتھ۔" مگر تٔمِس چھِ آسان تُہٕنٛدِس دِلَس سۭتۍ گِنٛدُن، تٔمۍ چھُ آسان گِنٛدِتھ مۄکلومُت، پَتہٕ چھَنہٕ تٔمِس تُہُنٛد ضوٚرَتھ آسان کِہیٖنۍ۔ اَکھ کَتھ مٲنۍزیو تنہٲیی، اگر تُہۍ تہِ کٲنٛسہِ دِلہٕ سان محبت کران چھِو، یہِ رِشتہٕ جلدی پاک بنٲیزیو نِکاحو سۭتۍ، بیٚیہِ ٲسۍزیو نہٕ کٲنٛسہِ ہُنٛد دِل دُکھاوان، کیٛازِکہِ آز دُکھایو تُہۍ کٲنٛسہِ ہُنٛد دِل، پگاہ دُکھایہِ تُہُنٛد کانٛہہ دِل۔ آز ؤنِو تُہۍ کٲنٛسہِ اَپُز، بہٕ چھُس ژےٚ پٮ۪ٹھ بار ماران، چانہِ موٗجوٗب چھُس سُہ کران، مگر پگاہ کیٛاہ ؤنِو تٔمِس خۄدایَس؟ گُلۍ گٔنٛڈِتھ سُہ وَنان، کٲنٛسہِ ہٕنٛدِس دِلَس سۭتۍ گژھِ نہٕ گِنٛدُن۔ السلام علیکم۔